تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن العظيم: أعوذ بالله السميع العليم من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. قال النبي صلى الله عليه وسلم: في الجنة ثمانية أبواب، فيها باب يسمى الريان، لا يدخله إلا الصائمون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم ربنا زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم تقبل صيامنا. اللهم تقبل قيامنا. اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين في كل مقام. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم أجرنا من خزي الدنيا وعذاب الآخرة. اللهم أجرنا من النار. اللهم أجرنا من النار، اللهم أجرنا من النار. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. رب ارحمهما كما ربياني صغيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين يا رب العالمين. میٲنِس دِلس عطا کر بدرِ منیر یا رب۔ میٲنِس دِلس عطا کر بدرِ منیر یا رب۔ زِندٕ شوقہٕ سۭتۍ کرتن میونُے ضمیٖر یا رب۔ زِندٕ شوقہٕ سۭتۍ کرتن میونُے ضمیٖر یا رب۔ غفران سۭتۍ چھلتم، عرفان سۭتۍ ولتم۔ غفران سۭتۍ چھلتم، عرفان سۭتۍ ولتم۔ سورُے عیاں ژےٚ چھُے، چھُکھ ژٕ سمیع البصیر یا رب۔ سورُے عیاں ژےٚ چھُے، چھُکھ ژٕ سمیع البصیر یا رب۔ میٲنِس دِلس عطا کر بدرِ منیر یا رب۔ ظلمات اندر کڑتم، سوئے راہِ حقیقت۔ ظلمات اندر کڑتم، سوئے راہِ حقیقت۔ ربا تقصیر نٔنۍ جبینس پٮ۪ٹھ چھِم کثیر یا رب۔ تقصیر نٔنۍ جبینس پٮ۪ٹھ چھِم کثیر یا رب۔ غفران سۭتۍ چھلتم، عرفان سۭتۍ ولتم۔ آمین یا رب العالمین۔ حمد و ثنا، تعریف و تقدیس، شکر و صفات اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ بے عدد درود و سلام بنن بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختصر حمد و ثنا تہٕ درود سلام پتہٕ، اللہ رب العالمین سُنٛد چھُ فضل و اکرام، ییٚمۍ رب ذوالجلالن اسہِ گۄناہگارن ہُنٛد قرار تھوو، اسہِ بخشِن یتھ رحمت کِس رٮ۪تس تامتھ زندگی اور مسلمانن کوٚرُن اکھ بہترین موقعہٕ فراہم پننٮ۪ن گۄناہن مغفرت کرناونُک، ییٚمہِ ماہِ غفران رحمت تہٕ برکات سمیٹنُک کوٚرنکھ اکھ بہترین موقعہٕ عطا۔ تِکیازِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو کوٚر بیان، امام ترمذی، امام ابن ماجہ رحمہم اللہ، یِموٕے اوٚنمُت حدیث مبارک یتھ ماہِ مبارکس متعلق، یتھ کُن مےٚ پٔتمہِ جمعہ تہِ تھوڑا ہٮ۪س دِژاے مسلمانن۔ نبی علیہ الصلوۃ والسلام فرمو، ییٚلہِ ماہِ مبارکٕچ شعبان اختتام گژھنہٕ پتہٕ گۄڈنِچی راتھ چھِ دٲخل سپدان، نبی اکرم علیہ الصلوۃ والسلام کوٚر بیان، اذا كان اول ليلة من شهر رمضان، ییٚلہِ ماہِ مبارکٕچ گۄڈنِچی رٲتھ داخل چھِ سپدان۔ مےٚ کَرے بیان، ییٚتہِ احادیثن اندر آو فرماونہٕ، شیطان چھُ بند گژھان، جنتن ہٕنٛدۍ دروازٕ چھِ یَلہٕ گژھان، جہیمن ہٕنٛدۍ دروازٕ چھِ بند گژھان۔ واریاہ خیر کثیر چھُ یتھ رٮ۪تس اندر عطا کران ذات ذوالجلال حضرت اللہ۔ مگر تتہِ آو اتھ حدیث مبارکس اندر وننہٕ، اکھ منادی چھُ ناد دِوان، اکھ اعلان کرن وول چھُ اعلان کران اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ سُہ اعلان چھُ کیٛاہ آسان؟ اگرچہِ أسۍ کنو چھِنہٕ سُہ بوزان اعلان، مگر سُہ اعلان بوزنٲے پننِس فرمانِ مقدسس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان چھُ آسان، وَيُنَادِي مُنَادٍ، یہِ ناد دِنہٕ وول چھُ امہِ گۄڈنِچی ماہِ مبارکٕچ رٲژ اندر ناد دِوان۔ ناد کیٛاہ چھُ آسان؟ یا باغی الخیر اقبل، اے ؤری کِس ؤریس، اے کہن رٮ۪تن خٲرس اندر پہل کرن والہِ، کہن رٮ۪تن نماز پرن والہِ، کہن رٮ۪تن تہجد پرن والہِ، کہن رٮ۪تن درود پرن والہِ، کہن رٮ۪تن با حیا روزن والہِ، کہن رٮ۪تن با شرم روزن والہِ، کہن رٮ۪تن اطاعت و فرما بردار روزن والہِ۔ امہِ سۭتۍ چھُ اعلان گۄڈنیُک یِوان کرنہٕ، یا باغی الخیر، خٲرس اندر ؤری کِس ؤریس پہل کرن والہِ، اقبل، وۄل سا آوٕے وۄنۍ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر ژےٚ زیادٕ موقعہٕ چھُے فراہم کران پروردگار۔ وۄنۍ کر اتھ خٲرس اندر کثرت، اتھ خٲرس اندر ییٖژاہ ژٕ پہل اوسُکھ کران، تمہِ کھۄتہٕ زیادٕ پہل کرنُک موقعہٕ آوٕے وۄنۍ ماہِ مبارک۔ یہِ چھُ أمِس خٲر ؤری کِس ؤریس کانچھن وٲلِس اعلان یِوان کرنہٕ، ناد یِوان دِنہٕ۔ میانیو ہمشیرو، میانیو ماجو، میانیو بزرگو، میانیو نوجوان ساتھیو، یہِ چھُ اکھ بہتریٖن موقعہٕ اسہِ خٲطرٕ۔ اگر ژٕ خٲر اوسُکھ کران، ژےٚ پزی اتھ اندر بڑاوا کرُن۔ اور وۄنۍ یُس کہن رٮ۪تن میٲنۍ پٲٹھۍ گۄناہ گار آسہِ، کمزور آسہِ، ییٚمِس نہٕ نہ نماز آسہِ برابر، ییٚمِس نہٕ نہ درود آسہِ برابر، ییٚمِس نہٕ نہ نوافل آسن برابر، یُس نہٕ با حیا تہِ آسہِ روٗدمُت، یُس نہٕ با شرم تہِ آسہِ روٗدمُت، تٔمِس تہِ چھُ یِوان ناد دِنہٕ، یُس کہن رٮ۪تن ؤری کٮ۪ن گۄنہن اندر لت پت چھُ آسان۔ أمِس تہِ چھُ یِوان ناد دِنہٕ۔ ناد کیٛاہ چھُ آسان؟ وَيَا بَاغِيَ الشَّرِّ أَقْصِرْ۔ اے ؤری کِس ؤریَس گۄناہ گار اِنسان، ول آوٕے وۄنۍ ماہِ غفران، ماہِ رحمت، ماہِ مبارک، ول رُکاو وۄنۍ پنُن پان تِمو گۄناہو نِش، تِمو زیادتیو نِش، اور پنُن پان کر شٲمِل حسناتن اندر۔ سیئاتو نِش بچاو پنُن پان۔ یہِ چھُ أمِس ناد دِنہٕ وول ناد دۄنوٕنی۔ ییٚتہِ نیکو کار آو یاد تھاونہٕ، تتہِ گژھِ نہٕ گۄناہ گار تہِ مایوس گژھُن، تتہِ گژھِ نہٕ گۄناہ گار تہِ دپُن، "وۄنۍ کیٛاہ بنیم؟" نہ، نہ، گۄناہ گارس تہِ چھُ یِوان اکھ بہتریٖن موقعہٕ یہِ ماہِ مبارک عطا کرنہٕ۔ مسلمانو، ماہِ مبارک چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر ژۄپٲرۍ أکِس مسلمان سٕنٛدِس روحس اندر تازگی چھِ یِوان، اکھ بڑاوا چھُ یِوان۔ اوٚتتھ تامتھ چھِ مسلمان آسان نمازو نِش دوٗر، اوٚتتھ تامتھ چھِ مسلمان خیر چو کامیو نِش دوٗر آسان۔ مگر یتھ اندر چھو تُہۍ وٕچھان، مسلمان چھُ پننٮ۪ن حسناتن اندر ایکسلریٹ کران، پنُن پان نیکین اندر شامل کران اور پزِ تہِ کرُن۔ امی ووٚن مےٚ، یہِ ناد چھُ کیٛاہ آسان؟ أکِس مسلمانس پزِ یہِ رٮ۪تھ غنیمت تصور کرُن اور تٔمِس پزِ پنُن پان نیکین اندر شامل کرُن۔ یتھ ماہِ مبارکس اندر واریاہ نیکی چھُ مسلمان کران، واریاہ حسنات چھُ مسلمان کران۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد فضل آسان۔ مگر یتھ ماہِ مبارکس اندر یۄس خصوصی طور عمل چھِ یِوان کرنہٕ، سۄ عمل چھِ کیٛاہ؟ سۄ عمل چھِ روزٕ تھاوٕنۍ۔ یِم فرض روزٕ، یُس زن کہِ نبی اکرم صلی اللہ علیہ وسلمو فرمو، اسلامٕچ یۄس عمارت چھِ، یِم تتھ خم چھِ، پِلر چھِ، تِمو پِلرو اندر یُس زن کہِ اکھ فرض چھُ، اکھ رُکُن چھُ اسلامُک، سُہ گٔے روزدٔری۔ یۄس زن کہِ خصوصی طور یتھ ماہِ مبارکس اندر چھِ یِوان اور یۄس أکِس بالغ مسلمانس پٮ۪ٹھ فرض چھِ، أکِس باشعور مسلمانس پٮ۪ٹھ فرض چھِ، سُہ ٲسۍتن پتہٕ مستوراتن اندر، سُہ ٲسۍتن پتہٕ مرد حضراتن اندر۔ یِتھ پٲٹھۍ توحید انُن چھُ ضروٗری، یِتھ پٲٹھۍ توحیدُک اقرار، توحیدُک تصدیق، یِتھ پٲٹھۍ نماز چھُ ضروٗری، تِتھے پٲٹھۍ چھُ ماہِ مبارکٕچ روزٕ ضروٗری۔ اور یِمنٕے روزن متعلق یہِ کۭژاہ اکھ عظیٖم نیکی چھِ شریعتس اندر، امیُک کوٗتاہ فوائد چھِ أکِس مُسلمانس تھٲومٕتۍ دُنیاہس اندر تہِ پروردگارن، اور امِچ سُرخ رٲیی کۭژاہ چھِ عطا کٔرمٕژ آخرتس اندر تہِ ذات ذوالجلال حضرت اللہ جل شانہ۔ معزز سامعین کرام، أتھۍ عملہِ متعلق کرو أسۍ بیان کہِ کم کم فضائل چھِ اتھ کٔرمٕتۍ عطا ذات ذوالجلال حضرت اللہ۔ اسلامن کُس کُس فضل چھُ روزدٔری متعلق عطا کوٚرمُت؟ نمبر 1، أمِس روزدرس پزِ یاد تھاوُن، اللہ تعالیٰ ہن چھُ أمِس وعدٕ کوٚرمُت مغفرتُک۔ مغفرت کھۄتہٕ بوٚڑ چھا کانٛہہ چیٖز؟ چھا حض؟ دولت، دینار و درہم، دُنیہُک آسُن، جاہ و حشمت، سُہ چھُ مُسلمانس یوٚتتھ تامتھٕے محدوٗد۔ مگر ییٚلہِ مُسلمانس سۭتۍ مغفرتُک وعدٕ یی کرنہٕ، ییٚلہِ مُسلمانس سۭتۍ اجر عظیٖمُک وعدٕ یی کرنہٕ، تمہِ کھۄتہٕ بوٚڑ خیر، تمہِ کھۄتہٕ بوٚڑ فضل تہِ چھا کانٛہہ؟ نہ، نہ۔ اور اللہ تعالیٰ ہن کوٚر روزدٲری متعلق یِہوٚے اعلان، یُس روزدار روزِ، یُس یتھ ماہِ مبارکس قدر کرِ۔ أڑۍ چھِ تِم تہِ یِم نہٕ قدر چھِ کران، یِم نہٕ قدر چھِ کران، تِمن متعلق کیٛاہ چھُ وعید، تِمن متعلق کیٛاہ چھُ حکم شریعتس اندر، تہِ تہِ کرو بیان۔ مگر گۄڈٕنیتھ ونو أسۍ تِمن متعلق یِم اتھ قدر چھِ کران۔ پروردگارا، دِکھ نا اسہِ توفیق، اسہِ چھے نہٕ بساط، اسہِ چھے نہٕ تیوٗتاہ توانگر، تیٖژاہ کیپیبلٹی کہِ أسۍ ہٮ۪کو اتھ احسن طریٖقہٕ قدر کٔرِتھ۔ مگر رۄبا، یِتھ پٲٹھۍ وۄنۍ قدر چھَس کران، یوٗتاہ طاقت چھُ، ییٚمہِ انداز، پروردگار، تھاو تہٕ سانہِ ماہِ مبارکٕچ روزدٲری قبوٗل۔ یا اللہ، یِم تھاو تہٕ حسناتن اندر اسہِ درج۔ آمین یا رب العالمین۔ نمبر 1 وعدٕ چھُ أمِس روزدرس، سُہ گوٚو مغفرتُک تہٕ بیٚیہِ اجر عظیم چھُ أمِس عطا کرن وول ذات ذوالجلال حضرت اللہ۔ تُہۍ پٔرۍزیو یورٕ گٔژھِتھ سورۃ الاحزاب 35 آیت مبارک۔ اللہ تعالیٰ فرماوان، إن المسلمين والمسلمات والمؤمنين والمؤمنات والقانتين والقانتات والصادقين والصادقات۔ اکھ بہترین آیت مبارکہ۔ دلس چھُ سکوٗن میلان، آرام میلان۔ اللہ تعالیٰ فرماوان کینٛژن پرٹیکولر اشخاصن متعلق، یہِ چھُنہٕ سارنٕے متعلق مغفرتُک وعدٕ، اجر عظیمُک وعدٕ۔ اللہ تعالیٰ فرماوان، إن المسلمين والمسلمات، اکھ یِم مسلمان چھِ، بیٚیہِ مسلمان مرد، مسلمان مستورات، سُہ گوٚو الحمدللہ۔ اَسہِ چھُ پوٚرمُت، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ اَسہِ چھُ اَمیُک اعتراف کوٚرمُت، تی حظ؟ الحمدللہ، أسۍ چھِ پنُن پان گۄڈٕنِکِس صفتس اندر شمار کران۔ اللہ تعالیٰ فرماوان، والمؤمنين والمؤمنات، ایمان انن وٲلۍ مرد، ایمان انن واجنہِ مستورات۔ مطلب، مسلمان کیٛاہ گوٚو تہٕ مومن کیٛاہ گوٚو؟ مسلمان گوٚو یُس خٲلص کلمہٕ پرِ، کلمہٕ پرنہٕ پتہٕ یِم احکامات چھِ آسان، یُس تِہُنٛد تصدیٖق کرِ، یُس تِم بجا انہِ، أمِس آو وننہٕ پتہٕ مومن، أمِس آو پتہٕ وننہٕ مومن مرد یا مومن عورت۔ اللہ تعالیٰ فرماوان، مسلمان مرد، مسلمان مستورات، مومن مرد، مومنہ عورت، والقانتين والقانتات، فرما بردار، فرما بردار مرد، فرما بردار مستورات، یِم فرما بردٲری کران۔ اللہ تعالیٰ چھُ فرماوان، والمتصدقين والمتصدقات، خرچاون وٲلۍ، صدقو خیرات کرن وٲلۍ مرد، صدقو خیرات کرن واجنہِ مستورات۔ اللہ تعالیٰ فرماوان، والصابرين والصابرات، صبر کرن وٲلۍ مرد حضرات، صبر کرن واجنہِ مستورات۔ اللہ تعالیٰ فرماوان، والخاشعين والخاشعات، عاجزی، انکسٲری کرن وٲلۍ، منٛگ منٛگ کرن وٲلۍ، اللہ تعالیٰ ہس منٛگن وٲلۍ مرد، اللہ تعالیٰ ہس منٛگن واجنہِ مستورات، یِم عاجزی تہٕ بیٚیہِ انکسٲری کرن۔ اللہ تعالیٰ فرماوان امہِ پتہٕ، والصائمين والصائمات، بیٚیہِ کم؟ روزدار مرد، بیٚیہِ روزدار مستورات۔ یِم چھِ ضروٗری چیٖز، یِم چھِ سٲری۔ اللہ تعالیٰ ہن چھِ أکسٕے آیتِ مبارکہس اندر جمع کٔرمٕتۍ۔ گوٚو، مُسلمان چھُ ضروٗری، چھُ أمِس روزدر چھُن چھُ ضروٗری، یہِ گژھِ گۄڈٕنٮ۪تھ مُسلمان آسُن، یہِ گژھِ گۄڈٕنٮ۪تھ مومِن آسُن، یہِ گژھِ گۄڈٕنٮ۪تھ فرما بردار آسُن، یہِ گژھِ گۄڈٕنٮ۪تھ خرچاون وول آسُن، یہِ گژھِ گۄڈٕنٮ۪تھ فرما بردار آسُن۔ ضروٗری چھُ۔ اگر أمۍ روزدٔری تھٲو، ہپٲرۍ چھُنہٕ مُسلمان، أمۍ سٕنٛز روزدٔری لگیا کُنہِ؟ اگر أمۍ روزدٔری تھٲو، ہپٲرۍ چھُنہٕ فرما بردار، أمۍ سٕنٛز روزدٔری لگیا کُنہِ؟ نہ، نہ۔ اللہ تعالیٰ ہن چھِ یِم صفات أکسٕے جایہِ اَمہِ موٗجوٗب جمع کٔرمٕتۍ کہِ مُسلمانس گٔے پَے لگٕنۍ، ییٚتہِ مےٚ روزدٔری چھُ ضروٗرت، تَتہِ چھِم ہُم اموٗر تہِ ضروٗرت۔ سمجھ چھا حظ یِوان؟ تَتہِ چھِم ہُم اموٗر تہِ ضروٗرت۔ اللہ تعالیٰ فرماوان، اکھ روزدار مرد، روزدار مستورات، والحافظين فروجهم والحافظات، بیٚیہِ تِم مرد یِم پننٮ۪ن شرم گاہن، یِم پننہِ شرمہِ حفاظت کرن وٲلۍ مرد چھِ، بیٚیہِ تِم مستورات یِم پننہِ شرمہِ حفاظت کرن واجنہِ مستورات چھِ۔ اللہ تعالیٰ فرماوان، "والذاکرین اللہ کثیرا والذاکرات"، ذکر کرن وٲلۍ مرد، سبحان اللہ، الحمدللہ، یہِ بجا انن وٲلۍ مرد، ذکر کرن واجنہِ مستورات۔ اللہ تعالیٰ فرماوان، "اعد لهم مغفرة واجرا عظیما"، یِمن سارنٕے متعلق یِم تہِ صفات مےٚ بیان کٔرۍ، یِمن سارنٕے متعلق اللہ تعالیٰ فرماوان، یِمن متعلق چھُ مےٚ مغفرتُک وعدٕ کوٚرمُت، یِمن متعلق چھُ مےٚ اجر عظیمُک وعدٕ کوٚرمُت۔ مسلمانہ، غنیمت چھُ، غنیمت چھُ یہِ رٮ۪تھ مغفرت سمیٹنُک، غنیمت چھُ یہِ رٮ۪تھ اجر سمیٹنُک۔ یُتھ موقعہٕ چھُنہٕ بیٚیہِ بنان۔ یہِ چھُ کانٛہہ خاص موقعہٕ آسان أکِس مُسلمانس، ییٚمہِ ساتہٕ أکِس مُسلمانس پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ مہربٲنی چھِ زیادٕ یِوان عطا کرنہٕ، رحمت زیادٕ یِوان عطا کرنہٕ، فضل زیادٕ یِوان عطا کرنہٕ۔ یہِ ماہِ مُبارک چھُنہٕ پرٛٮ۪تھ رٮ۪تہٕ آسان، یہِ چھُ ؤریَس منٛز اکھ چانس أکِس مُسلمانس آسان۔ مُسلمانہ، ضروٗری چھُ یہِ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ چھُنہٕ مُسلمان غفلت کرنُک وٕنکیٚس موقعہٕ۔ اکھ گولڈن اپرچُنِٹی چھُ تۄہہِ خٲطرٕ، مےٚ خٲطرٕ۔ غفلت کرنُک چھُنہٕ یہِ موقعہٕ۔ یِم غٲفِل آسن، تِمن پزِ بیدار سپدُن۔ یِم شۄنٛگِتھ آسن، تِمن پزِ بیدار سپدُن۔ یِم سحرن وِزِ لیف آسن تراوان، تِمن پزِ بیدار سپدُن۔ تِکیازِ مولانا انور رحمت اللہ علیہن سمجھے کٲشرِس منظوٗمس اندر، مُسلمان، ژےٚ چھُے اکھ بہتریٖن موقعہٕ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ غنیمت زندگی زانُن، یہِ چھے دۄہ تار چھم باللہ۔ غنیمت زندگانی زان، یہِ چھے دۄہ تار چھم باللہ۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوار چھُم باللہ۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوار چھُم باللہ۔ اعد اللہ لهم مغفرة واجرا عظیما۔ یِمنٕے روزدارن متعلق چھُ اللہ تعالیٰ ہن مغفرتُک بیٚیہِ اجرِ عظیمُک وعدٕ کوٚرمُت۔ لہذا گژھِ نہٕ مُسلمان غٲفِل روزُن۔ اگر ژےٚ مغفرت چھُے ضروٗرت، اگر ژےٚ بخشیش چھے ضروٗرت، اکھ بہتریٖن موقعہٕ چھُے، سُہ چھُے آزٕ ماہِ رمضانُک ژوٗرِم دۄہ۔ اگر اوٚتتھ تامتھ ژوٗرِم دۄہ گُزرنہٕ تامتھ تہِ اوسُکھ ژٕ غفلتس اندر، چھِنہ واریاہ۔ مےٚ وُچھ یِمن ژورن دۄہن تہِ واریاہ تِم بڑٕ فخرٕ سان ونان، دپان، اکھ گوٚو گۄڈٕنیُک دۄہ، بیٚیہِ گوٚو لاسٹُک دۄہ۔ انا للہ و انا الیہ راجعون۔ مےٚ دوٚپ، مےٚ کیٛازِ؟ ہے مولوی صٲب، کٲم چھےٚ پٮ۪وان۔ ہے عیالے کھیاوُن تہٕ چاوُن چھُ۔ مےٚ باسان، صحابۃ الکبار ٲسۍ نہٕ نعوذ باللہ تیٚلہِ کٲم کران کینٛہہ۔ تِمن اوس نہٕ عیال آسان۔ مےٚ باسان، سانٮ۪ن اسلافن اوس نہٕ عیال آسان۔ تِم ٲسۍ نہٕ یہِ ہارڈ ؤرٕک کران۔ آز چھُ اکھ، یہِ حظ سُہ ایکسکیوٗز، لیم ایکسکیوٗز یتھ ونو کہِ مولوی صٲب، کٲم چھےٚ نا پٮ۪وان کرٕنۍ، گرم چھُ پٮ۪ٹھ، مےٚ چھِ پٮ۪وان ہیوی ؤرٕک کرٕنۍ، بہٕ ہٮ۪کہٕ نہٕ روزدر روٗزِتھ۔ اکھ گوٚو لاسٹُک دۄہ، بیٚیہِ گوٚو گۄڈٕنیُک دۄہ، بیٚیہِ اگر مٔنٛزۍ دوٚرُس جمعہ دۄہ، بیٚیہِ اگر مٔنٛزۍ دوٚرُس جمعہ دۄہ۔ ییٚتہِ چھِ بعض مستوٗرات تِم، خانٛدرٕ برونٛٹھ چھِ تِم بڑٕ اہتمام آسان روزدٲری ہُنٛد کران، تۄہہِ آسِوٕ وُچھمُت۔ مگر ییٚلہِ تِمن خانٛدر چھِ کران، ییٚلہِ تِمن نکاح چھِ کران، ییٚلہِ تِم ازدوٲجی زندگی اندر منسلک چھِ سپدان، پتہٕ چھِ زن تِمن سٲری فرض نکھٕ وسان۔ مےٚ وُچھ واریاہ تِم تہِ، تِم ہمشیر تہِ، تِم چھُ رضاعتُک معاملہٕ چھُ آسان، دۄد چھُ آسان بچس دیُن، بہٕ کرٕ نہٕ تتھ۔ ییٚتٮ۪ن شریعتن تھوو آسٲیِش، تتٮ۪ن ہیٚکہِ نہٕ مولوی صٲب سخت کٔرِتھ۔ مگر پتہٕ ما چھُ پرٛٮ۪تھ ؤریہِ بچس دۄد دیُن، تی حظ؟ پتہٕ چھُنہٕ پرٛٮ۪تھ ؤری بچس آسان دۄد دیُن۔ مستوٗرات تھاون خاص خیال، ہمشیر ماجہِ تھاون خاص خیال۔ روزدٔری اگر اتھ انکار کرکھ، اعراض کرکھ، عذاب کری پروردگار۔ ژٕ جوان چھُکھا؟ ژٕ بُزرگ چھُکھا؟ ژٕ بالغ باشعوٗر مُسلمان چھُکھا؟ اگر اتھ اعراض کوٚرُکھ، کینٛہہ کری نہٕ مغفرت پروردگار۔ یہِ چھُ اکھ عظیٖم فرض اسلامُک، یۄس ژےٚ تہٕ مےٚ ذمہ دٲری چھِ نکھٕ والٕنۍ۔ اللہ تعالیٰ فرماوان، مغفرت چھُ اجر عظیٖم أتھۍ روزدٔری اندر۔ دوٚیِم چیٖز، روزٕ متعلق اکھ بہتریٖن عمل۔ کۭژاہ بہتریٖن عمل؟ یتھ اجر دِنہٕ وول چھُ کُس؟ صرف ذات ذوالجلال۔ پرٛٮ۪تھ کُنہِ عملہٕ دی اجر کُس؟ پروردگار۔ مگر اتھ روزدٔری کوٗتاہ اجر آسہِ، سُہ چھُنہٕ متعین کوٚرمُت اسلامن، سُہ چھُنہٕ متعین اسلامن کوٚرمُت۔ کیٛازِ؟ ژٕ چھُکھ نٮ۪ماز پران، فلٲنۍ صٲب چھُ وٕچھان، فلٲنۍ صٲب چھُ نٮ۪ماز پران۔ ژٕ چھُکھ دروٗد پران، فلٲنۍ صٲب چھُ وٕچھان، فلٲنۍ صٲب چھُ دروٗد پران۔ ژٕ چھُکھ بیٚیہِ کانٛہہ عمل کران، فلٲنۍ صٲب چھُ وٕچھان، فلٲنۍ صٲب چھُ بیٚیہِ کانٛہہ عمل کران۔ مگر روزدٔری متعلق، یہِ چھُنہ نیت کٔر، نیتہِ ہُنٛد علم کٔمِس چھُ آسان؟ مےٚ کیٛاہ چھُ دِلس اندر، مےٚ کُس اِنٹینشن چھُ ژےٚ متعلق، بیٚیِس متعلق، اتھ عبادتس متعلق، یہِ کُس زانان؟ امیُک علم چھُ صرف تہٕ صرف تھاون وول حضرت اللہ جل جلالہ و عز برہانہ۔ یہِ گژھِ تھاوُن یاد۔ ماہِ مبارک، اتھ اندر یۄس روزٕ چھِ، یہِ چھِ سۄ اکھ عمل۔ ژےٚ کھیوٚوُتھ صُبحن سحر۔ ہا، وۄنۍ چھُ یِتھ پٲٹھۍ بظٲہِر باسان، أمۍ ہسا کھیوٚو سحر، یہِ آسہِ سُہ روزدر۔ مگر ژٕ گوٚوُکھ وضوٗ کرنہِ۔ ژےٚ چھُنہ تَمہِ ساتہٕ کۄلہٕ کٔس کرٕنۍ؟ کرٕنۍ چھِ حظ؟ کۄلہٕ کٔس وولُتھ ژےٚ، آب اندر ٲسٕس۔ اتہِ کٔمِس چھِ پَے؟ وۄنۍ کھوٚرتھا سورُے واپس کِنہٕ اوٚڑ وولُتھ اندر تہِ؟ یہِ چھِ حظ کٲنٛسہِ پَے؟ نہ، نہ، ژےٚ وَنے تیٚلہِ تہِ، ہے، یہِ ہسا چھُ بظٲہِر سحر کھٮ۪تھ روزدر، مگر اصل علم تھاوَن وول۔ نیت کٔرٕتھ ژےٚ، ژٕ گوٚوُکھ روزدٔری اندر۔ یہِ چھُ فاقہٕ تھاوُن انسان۔ نبی اکرم صلی اللہ علیہ وسلمو فرموو حدیث قدسیس اندر، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرمووُکھ، مےٚ چھُ فرماوان پروردگار، کل عمل ابن آدم یضاعف، بتحقیق دِمہٕ بہٕ ابن آدم سٕنٛدِ پرٛٮ۪تھ کُنہِ عملہٕ سُہ بڑاوَن بہٕ اجرس اندر، ثوابس اندر۔ اور فرمووُکھ، الحسنۃ بعشر امثالہا، اگر یہِ 1 رۄپے خرچایہِ، مثال کے طور پر، یہِ چھُ حدیث مبارکُک مفہوم، اگر یہِ 1 رۄپے خرچایہِ، 1 رۄپیہِ ہٮ۪کہٕ بہٕ أمِس 10 رۄپین ہُنٛد ثواب تہِ دِتھ۔ یہِ چھُ حدیث مبارکُک مفہوم۔ اور بیٚیہِ آو فرماونہٕ، الی سبعمائۃ ضعف، اور أمِس چھُس بہٕ یوٗتاہ اجر بڑاوان، 700 ٹایمہٕ، 700 گۄنہٕ چھُس بہٕ أمِس أکِس عملہِ ہُنٛد اجر بڑاوان یتھ ماہِ مبارکس اندر۔ ژےٚ پوٚرُتھ اکھ فرض، 700 فرضن برابر لیکھی پروردگار۔ ژےٚ پٔرِتھ زٕ رکٲژ نفل، 700 رکعتن برابر بڑایی پروردگار۔ ژےٚ خرچووُتھ رۄپے، 70 رۄپیہِ نہٕ کینٛہہ، 700 گۄنہٕ علاوٕ دی اجر پروردگار یتھ ماہِ مبارکس اندر۔ یہِ گوٚو باقین عملن متعلق۔ مگر فرمو رسول اللہ، فرمووُکھ، مےٚ چھُ فرماوان پروردگار، قال اللہ عز وجل، الا الصوم فانہ لی، مگر روزدٔری ورٲے، روزدٔری ورٲے باقین عملن چھُ یوٗتاہ اجر، 10 گنہٕ یا 700 گنہٕ یا 700 گنہٕ علاوٕ۔ مگر فرمووُکھ روزدٔری متعلق، روزدٔری ورٲے، فانہ لی، رۄب چھُ دپان، یہِ بندے مومن چھُ میانہِ خٲطرٕ یہِ روزدٔری تھاوان، وانا اجزی بہ، أمِس دِمہٕ بہٕ امیُک اجر پانے۔ أمِس دِمہٕ بہٕ امیُک اجر پانے۔ امیُک اجر مطلب یہِ، پروردگار دپان، یوٗتاہ مےٚ پتہٕ خۄش گژھِ، یوٗتاہ پتہٕ مےٚ خۄش گژھِ، پسند کر، تیوٗتاہ دِمس۔ متعین چھُنہٕ آمُت امہِ روزدٔری ہُنٛد اجر کرنہٕ، امیُک اجر چھُنہٕ فِکٕس آمُت کرنہٕ۔ یہِ چھُ روزدٔری۔ امہِ کھۄتہٕ بٔڑ عملہ چھا کانٛہہ؟ ما حظ چھِ؟ امہِ کھۄتہٕ بٔڑ عمل چھنہٕ کانٛہہ۔ فرمووُکھ، یدع شہوتہ وطعامہ من اجلی۔ کیٛازِ دِمس یوٗتاہ اجر؟ مےٚ کیٛازِ کوٚر نہٕ فِکٕس؟ مےٚ کیٛازِ کوٚر نہٕ متعین امیُک اجر؟ کیٛازِ؟ وجہ چھُ، یہِ چھُ میانہِ خٲطرٕ پنٕنۍ شہوت ترٛاوان، یہِ چھُ میانہِ خٲطرٕ پنُن کھٮ۪ن چیوٚن ترٛاوان، یہِ چھُ میانہِ خٲطرٕ دۄہس 15.5 گھنٹہٕ فاقہٕ روزان۔ یہِ چھُ میانہِ خٲطرٕ بُرٕ چیٖزو نِش پتھ روزان۔ یہِ چھُ میانہِ خٲطرٕ اپزِ نِش پتھ روزان۔ یہِ چھُ میانہِ خٲطرٕ دھوکہٕ دغا بٲزی نِش پتھ روزان۔ یہِ چھُ میانہِ خٲطرٕ بُخل چُغل نِش پتھ روزان۔ لہذا یہِ چھُ میانہِ خٲطرٕ عمل، أمِس دِمہٕ بہٕ امیُک اجر پانے۔ سمجھ چھا حض یِوان؟ یہِ چھُ مُسلمانو اکھ بہتریٖن عمل۔ الا الصوم فانه لی۔ رۄب دپان، یہِ چھُ میانہِ خٲطرٕ عمل۔ یوٗتاہ یژھِ تہٕ تیوٗتاہ دِمس۔ امی اوس صحابی رسول صلی اللہ علیہ وسلم، تٔمۍ پرُژھ نبی علیہ الصلوۃ والسلامن، فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو حض سُہ عمل، مےٚ ؤنۍتو سُہ عمل۔ ابن خزیمہ کہِ حوالہٕ، نسائی کہِ حوالہٕ حدیث مبارک۔ یا رسول اللہ، مےٚ ؤنِو سُہ عمل، ییٚمہِ عملہِ سۭتۍ بہٕ جنتس گژھٕ، ییٚمہِ عملہِ سۭتۍ بہٕ جنتس گژھٕ۔ جنتٕکۍ مطمئن چھِنا سٲری؟ سٲری دپان، بہٕ تہِ دپان، بہٕ چھُس دپان، مےٚ گژھِ ہا مزارِ بقیع حصہٕ یُن، تی حض؟ بہٕ چھُس دپان، مےٚ گژھِ ہا مزارِ بقیعس اندر قبر آسٕنۍ۔ بہٕ تہِ، میون تمنا چھُ، گژھِ مُسلمان سُنٛد تمنا آسُن۔ بہٕ چھُس دپان، مےٚ گژھِ ہا مسجدِ حرامس، مسجدِ یۄس زن کہِ خانہ کعبس متصل یُس نزدیٖک مڑگُزار آسہِ ہا، مےٚ گژھِ ہا تتہِ قبر آسٕنۍ۔ بہٕ گژھٕ ہا جنتی بنُن، بہٕ گژھٕ ہا جنت الفردوسٕکۍ انعامات تہٕ اکرامات، تِمن ہُنٛد مزٕ چکھُن۔ مےٚ گژھِ ہا جنت عطا کرُن پروردگار، کٔرِن اَسہِ جنت الفردوس عطا پروردگار۔ زِندٕ زُوَن یِم گُزریمٕتۍ تِمن تہِ کٔرِن عطا ذات ذوالجلال حضرت اللہ، آمین یا رب العالمین۔ مگر تتھ خٲطرٕ چھُنہ کینٛہہ کرُن، چھِ حض؟ اگر ژےٚ دُنیٲیی امورن متعلق چھُکھ ییٖژاہ تقدو کران، تتھ خٲطرٕ چھُنہ کرُن۔ یِم صحابۃ الکبار ٲسۍ مطمئنی آسان جنتٕکۍ پرٛٮ۪تھ ساتہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو سُہ عمل، ییٚمہِ عملہِ سۭتۍ بہٕ جنتس گژھٕ۔ یا دوٚیمٮ۪ن رِوایتن اندر، مےٚ ؤنۍتو سُہ عمل، ییٚمہِ عملہِ سۭتۍ بہٕ مغفوٗر تہٕ مرحوٗم گژھٕ۔ فرموہس، علیک بالصیام فانه لا عدل له۔ اے میانہِ یارا، ژٕ ٲسۍ روزٕ تھاوان، روزدٔری ٲسۍ تھاوان، تِکیازِ روزدٔری برابر چھے نہٕ بیٚیہِ کانٛہہ عملہ در دربارِ حضرت اللہ۔ روزدٔری برابر چھنہٕ، امہِ متصل چھنہٕ بیٚیہِ کانٛہہ عمل اللہ تعالیٰ سٕنٛدِ دربار۔ فرمووُکھ، علیک بالصیام فانه لا عدل له۔ روزدٔری ٲسۍ تھاوان، روزدٔری کھۄتہٕ بٔڑ عملہ، امہِ برابر عملہ چھے نہٕ کانٛہہ۔ کیازِ؟ روزدٔری چھِ أکِس مُسلمانس رُکاوان شہواتو نِش، نفسٲنی خواہشاتو نِش۔ روزدٔری چھِ أکِس مُسلمانس تزکیہ نفس کران۔ اور یہِ روزدر، أمِس متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أکِس روزدرس خٲطرٕ چھِ للصائم فرحتان، أمِس خٲطرٕ چھِ زٕ خوشی عطا کٔرمٕژ پروردگارن، زٕ خوشی۔ یفرحہما، یُس پٔزۍ پٲٹھۍ خوشی چھُ حٲصِل کران۔ اکھ فرمووُکھ، کۄس خوشی؟ فرمووُکھ، اذا افطر فرح، ییٚلہِ یہِ افطار چھُ کران، پنٕنۍ روزٕ پھُٹراوان چھُ، یہِ چھُ تَمہِ ساتہٕ خۄش گژھان۔ یہِ نہٕ کینٛہہ، مےٚ چھُ بٕتھِ کَنۍ کیل تہِ، کھٔزٕر تہِ، مےٚ چھُ بٕتھِ کَنۍ مُختٔلِف نعمٕژ، وۄنۍ چھَم دۄہٕکۍ 15.5 گھنٹہٕ بُتھ کھارٕنۍ۔ نہ، نہ، أمِس چھُ پٔزۍ پٲٹھۍ آسان یہِ ایمان، یہِ اعلان کہِ مےٚ دیُت توفیٖق پروردگارن، بہٕ گوٚوُس اَتھ روزدٔری اندر شامل۔ ییٚلہِ افطار چھُ کران، اکھ خوشی چھِ أمِس روزدارس تَمہِ ساتہٕ آسان، مگر بیٛاکھ خوشی فرمو رسول اللہ، فرمووُکھ، وَإِذَا لَقِيَ رَبَّهُ فَرِحَ بِصَوْمِهِ۔ بیٚیہِ اکھ خوشی چھس تَمہِ ساتہٕ، تَمہِ ساتہٕ کرٮ۪س عطا پروردگار، ییٚمہِ ساتہٕ یہِ پننِس پروردگارس سۭتۍ ملاقات کرِ۔ سُہ کیُتھ مومنٹ آسہِ، سُہ کیُتھ لمحہ آسہِ، ییٚمہِ ساتہٕ أسۍ پننِس معبوٗدِ برحقس سۭتۍ ملاقات کرو۔ چھُنہٕ حض؟ دپان تَمہِ ساتہٕ کرٮ۪س بیٛاکھ خوشی عطا پروردگار، ییٚمہِ ساتہٕ پننِس پروردگارس سۭتۍ ملاقات کرِ۔ کمہِ عوض؟ بصومہ، یِمو روزو ہٕنٛدِ عوضہ، امہِ عملہِ کہِ عوض کرٮ۪س سۄ خوشی تَمہِ ساتہٕ عطا۔ پروردگار، اَسہِ تہِ کر یِم دۄنوَے خوشی عطا، اَسہِ سانٮ۪ن والدینن کر عطا، سانٮ۪ن احباب و اقرباہن کر عطا، آمین یا رب العالمین۔ اور بیٛاکھ چیٖز آو اَتھ متعلق فرماونہٕ، جنتین ییٚلہِ جنتس گژھن، اللہ تعالیٰ تھٲیِن اَسہِ تہِ جنتین اندر۔ ییٚلہِ جنتی جنتس گژھن، تِمن متعلق آو فرماونہٕ، صدقہٕ خیرات کرن وٲلِس یی ناد، وَل سا بابُ صدقہ کِنۍ۔ نماز پرن وٲلِس یی ناد، "وَل سا باب الصلاۃ کِنۍ۔" حج کرن وٲلِس یی، "وَل سا باب الحج کِنۍ۔" یِتھے پٲٹھۍ جہاد کرن وٲلِس یی آلو، "وَل سا باب الجہاد کِنۍ، وَل سا ییٚمہِ دروازٕ کِنۍ۔" مگر أمِس روزدارس متعلق فرموو رسول اللہ صلی اللہ علیہ وسلمو گۄڈٕنیتھ، "فی الجنۃ ثمانیۃ ابواب"، ٲٹھ دروازٕ چھِ جنتس۔ ٲٹھ دروازٕ۔ ٲٹھ دروازٕ چھِ جنتس، "فیہا باب یسمی الریان"، اور یِمو اندر چھُ اکھ دروازٕ باب الریان۔ باب الریان، یاد تھٲوزیو، ریان چھُنہٕ، باب الریان۔ یِمو کِنۍ آلو یی کرنہٕ کٔمِس؟ بُلاونہٕ یی۔ أکِس دروازس چھُ ناو باب الریان۔ "لا یدخلہ الا الصائمون"، اپٲرۍ گژھِ نہٕ کٕہٕنۍ تہِ جنتس دٲخل، مگر "الا الصائمون"، اگر اپٲرۍ جنتس دٲخل گژھِ، صرف گژھن روزدار، صرف گژھن۔ نماز پرن وول گژھِ نہٕ اپٲرۍ جنتس، حج کرن وول گژھِ نہٕ اپٲرۍ جنتس۔ ییٚمہِ روزدٲری سۭتۍ وفادٲری آسہِ کٔرمٕژ، فرما بردٲری آسہِ کٔرمٕژ، سُے گژھِ امہِ جنت کہِ دروازٕ کِنۍ جنتس۔ پرٛٮ۪تھ کُنہِ دروازٕ کِنۍ گژھِ اکھ اکھ ٹولی جنتس دٲخل۔ اور نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، "ان فی الجنۃ بابا یقال لہ الریان"، بیٚیِس رِوایتس اندر، جنتس اندر چھُ اکھ دروازٕ، یتھ دروازس ونان چھِ باب الریان، "یدخل منہ الصائمون"، اپٲرۍ گژھن روزدار دٲخل، "یوم القیامۃ"، قیامت کہِ دۄہ، قیامت کہِ دۄہ، "لا یدخل منہ احد غیرہم"، امہِ دروازٕ کِنۍ گژھِ نہٕ روزدارو ورٲے بیٚیہِ تہِ کانٛہہ دٲخل۔ پروردگار کر تہٕ اسہِ روزدارن ہُنٛد دخل امہِ دروازٕ کِنۍ۔ اور یاد تھٲوزیو، دپان ابا بکر صدیق ییٚلہِ یہِ حدیث مبارک اوس بوزان، پتہٕ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ چھا حض سُہ؟ کانٛہہ چھا حض سُہ یُس جنت کیو ٲٹھوٕے دروازو بُلاونہٕ یی، یا رسول اللہ؟ فرمووُس ابا بکر رضی اللہ تعالیٰ عنہ، یِمو جنت کیو ٲٹھوٕے دروازو یی نہٕ میانہِ اُمت اندر کانٛہہ بُلاونہٕ، مگر مےٚ چھِ وۄمید پننِس پروردگارس سۭتۍ، اگرے آسہِ کانٛہہ، سُہ آسہِ ابا بکر صدیق رضی اللہ تعالیٰ۔ یہِ گوٚو سُے ابا بکر، ییٚلہِ أمِس یِوان اوس آلو کرنہٕ، "وَل سا، آز چھُ جہاد خٲطرٕ، آز چھُ اسلام خٲطرٕ کینٛہہ ضروٗرت۔" یہِ اوس سورُے مال کران پیش پروردگار سٕنٛدِ دربار۔ گرِ اوسُس یِوان وننہٕ، "کیٛاہ تھوٚو؟" دوٚپُن، "گرِ تھوٚوُن پروردگار بیٚیہِ محمد رسول اللہ۔" یہِ گوٚو سُے ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ہجرتُک موقعہٕ اوس، محمد رسول اللہ، کٲنٛسہِ آو نہٕ وننہٕ، سامانٕچ تیٲری کٔرِو، کٲنٛسہِ آو نہٕ وننہٕ، سۭتی روٗزِو۔ مگر یہِ اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ہنٛگتہٕ منٛگے چھَنہٕ عظمت گژھان حٲصِل، تتھ خٲطرٕ چھُ پٮ۪وان کینٛہہ کرُن۔ دپان، کینٛہہ حٲصِل کرنہٕ خٲطرٕ چھُ پٮ۪وان ضروٗری ضروٗری کینٛہہ نتہٕ کینٛہہ لاسٹ کرُن۔ کچھ پانے کے لیے کچھ کھونا بھی پڑتا ہے، چھُنہٕ حض؟ یہِ چھُ اکھ مشہوٗر پروورب اردوٗوس اندر کہِ کینٛہہ حٲصِل کرنہٕ خٲطرٕ چھُ ضروٗری کینٛہہ نتہٕ کینٛہہ پٮ۪وان ترٛاوُن۔ یِم ٲسۍ دُنیا ترٛاوان، مگر آخرتس ٲسۍ ترجیح دِوان۔ اور مےٚ فرمووہس، اگرے آسہِ کانٛہہ، سُہ آسہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور بیٛاکھ اکھ چیٖز، یُس روزدٲری متعلق چھُ، واریاہ فضٲیِل چھِ، مگر بیٛاکھ اکھ چیٖز، محشر کہِ دۄہ، قیامت کہِ دۄہ، سورُے چھُنہ تٔتھۍ سۭتۍ، واللہ، سورُے چھُ تٔتھۍ سۭتۍ۔ دُنیاہَس منٛز چھُ کیٛاہ، یَتھ ژٕ عٲش تہٕ عشرت کَرَکھ، چھُ حض؟ دُنیاہَس منٛز چھُنہٕ کِہیٖنۍ۔ اگر ژٕ بنگلہٕ تہِ بنایَکھ، 2 ؤری لَگنی بناونَس، پَتہٕ چھَنہٕ پَیی 2 ؤری بعد روزِکھا زِندٕ کِنہٕ نہ۔ یہِ چھُنہٕ حض؟ یہِ چھِ دُنیہٕچ حقیٖقت۔ پَتہٕ چھَنہٕ پَیی 2 ؤری بعد ییٚلہِ اَتھ بنگلَس منٛز اَژَکھ، پَتہٕ دِیا سکوٗن پروردگار کِنہٕ؟ یہِ چھَنہٕ پَے، یہِ چھُنہٕ سرٹن، یہِ چھَنہٕ حقیٖقت۔ ژٕ اَنَکھ گٲڑۍ، پَیی چھَنہٕ، گٲڑۍ أنِتھ، وۄنۍ چھَنہٕ پَیی کھسنہٕ دِیا پروردگار۔ چھُنہٕ حض؟ یہِ چھِ حقیٖقت۔ پَتہٕ چھَنہٕ پَیی چٲنۍ گٲڑۍ کوٚت لَگہِ، کیٛاہ لَگہِ۔ دُنیہٕچ حقیٖقت چھِ یِہوٚے، اَمی چھُ آمُت، اِسلامُک کنسپٹے چھُ یہِ۔ اِسلامن چھِ ترغیب دِژمٕژ، اِسلامن چھِ رہبری کٔرمٕژ آخرت کہِ زندگی کُن زیادٕ۔ یہِ گژھِ تھاوُن یاد۔ اور ییٚلہِ محشر گژھِ بپا، یُس روزدر آسہِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "الصیام والقرآن یشفعان للعبد یوم القیامہ۔" روزدر، روزن وول انسان، أمۍ سٕنٛز روزدٔری، قرآن پرن وول انسان، أمۍ سُنٛد قرآن پرُن۔ دپان قیامت کہِ دۄہ کرِ یِم کرن دۄنوَے چیٖز، دۄنوَے عملہٕ أمِس روزن وٲلۍ سٕنٛدِس حقس اندر، أمِس قرآن پرن وٲلۍ سٕنٛدِس حقس اندر سفٲرِش۔ مُسلمانو، سفٲرِش چھِ برحق اسلامس اندر۔ کانٛہہ چھُنہٕ مُنکِر سفٲرِشہِ ہُنٛد، مگر سۄے سفٲرِش یۄس سفٲرِش احادیثو سۭتۍ، قرآن کریم سۭتۍ واضح چھِ، ثٲبت چھِ، عمل بنی ژےٚ پگاہ باعث نجات محشرس اندر۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، محشرس اندر کرِ روزدٔری أہنٛدِس روزدار سٕنٛدِس حقس اندر سفٲرِش، اور سۄ سفٲرِش یی قبوٗل تہِ کرنہٕ۔ لہذا گژھِ نہٕ اکھ مُسلمان دگا دوزلی یتھ روزدٔری کرُن، امیُک فضٲیل سمیٹنٕچ بھرپوٗر کوٗشش گژھِ کرُن۔ مُسلمانہ، اگر ژےٚ روزدٔری سۭتۍ دگا دوزی کٔرٕتھ، دگا بٲزی کٔرٕتھ، اگر ژےٚ یہِ فرض تہِ ترٛووُتھ، اگر ژےٚ ماہِ رمضان لبنہٕ پتہٕ تہِ پننِس پانس توٚگُن یہِ سیٚزر کرُن یا سیٚزر کرناوُن، تیٚلہِ تھٲے ژٕ یاد، تیٚلہِ تھٲے ژٕ یاد، ژٕ چھُکھ بدقسمت، ژٕ چھُکھ بدقسمت۔ واریاہ چھِ تِم یِم اتھ بدقسمتی اندر شٲمِل چھِ، چھِنہٕ حظ؟ واریاہ ٲسِو تُہۍ وٕچھان۔ از چھِ افطارن ٹایمہٕ نٮ۪مازِ گژھان، مگر بہٕ چھُسکھ واریاہ وٕچھان، تُہۍ ٲسِو یتھ گامس اندر واریاہ وٕچھان۔ لُکھ آسان نٮ۪مازِ کُن دوان، لُکھ آسان تلاوتس کُن دوان، لُکھ آسان تراویح کُن دوان، لُکھ آسان سحری وۄتھنہٕ کھٮ۪وان، مگر یِمن چھُنہٕ امہِ رمضان کہِ باعث اکھ بہتریٖن موقعہٕ، امہِ کہِ موقعہٕ کہِ باعث تہِ چھُنہٕ یِمن یہِ حظ یہِ اللہ تعالیٰ ہن یہِ توفیق کوٚرمُت عطا، مرحمت۔ حضرت کعب بن عجرہ رضی اللہ تعالیٰ عنہ، یہِ آسہِ ٲخری حدیث مبارک ییٚمہِ جمعہُک، دپان، یہِ کرن بیان، صحیح ترغیبس اندر چھُ حدیث مبارک شیخ البانین اوٚنمُت رحمۃ اللہ علیہ۔ بیان فرماوان، نبی اکرم صلی اللہ علیہ وسلم آے اکہِ ساتہٕ مسجد اندر خطبہٕ دِنہِ۔ خطبہٕ حظ، خطبہٕ آے دِنہٕ۔ احضروا المنبر۔ اور اسہِ دوٚپُکھ، ؤلِو سا جمع گٔژھِو ممبرس نزدیٖک، امامس نزدیٖک گژھِ بیٚہنٕچ کوٗشش کرٕنۍ، صفہٕ گژھن سۭتۍ سۭتۍ مکمل کرٕنۍ۔ یہِ چھُ سنتُک طریٖقہٕ۔ یہِ گژھِ مُسلمان اکی ساتہٕ یاد تھاوُن، یہِ گژھِ نہٕ بار بار پیوٚن ونُن۔ یہِ چھُ سنتُک طریٖقہٕ۔ اور کعب بن عجرہ کرن بیان، اسہِ ووٚنُکھ، احضروا المنبر فحضرنا، أسۍ گٔے جمع، أسۍ گٔے ممبرس أنٛدۍ پٔکۍ جمع، نزدیٖک جمع۔ اور فرمووُکھ، فلما ارتقى درجة، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم گۄڈٕنِکِس ہیٚرِ پٲیِس کھٔتۍ، ممبر کِس گۄڈٕنِکِس پٲیِس، فلما ارتقى درجة، نبی اکرم صلی اللہ علیہ وسلم کوٚر قال آمین، فرمووُکھ آمین۔ روزدر نہ روزن وول تھاو یاد، پنُن جسامت ہتا کٹا انسان، یہِ تھاو یاد، یُس یتھ روزدٔری سۭتۍ بے وفٲیی چھُ کران۔ یہِ چھُ حدیث مبارک بیان فرماوان محمد رسول اللہ۔ اور یُتھُے گۄڈٕنِکِس پٲیِس کھٔتۍ، فرمووُکھ قال آمین۔ دوٚیمِس پٲیِس کھٔتۍ، فلما ارتقى درجة الثانية، دوٚیمِس پٲیِس کھٔتۍ، دوٚیمِس پٲیِس، ترٛےٚ پٲے چھِنہٕ حظ آسان؟ فرمووُکھ قال آمین، بیٚیہِ فرمووُکھ آمین۔ پتہٕ فرمووُکھ فلما ارتقى درجة الثالثة، ییٚلہِ ترٛیٚیمِس پٲیِس کھٔتۍ، فرمووُکھ قال آمین۔ اسہِ کوٚر عرض، اسہِ فرموو فلما نزل قلنا یا رسول اللہ صلی اللہ علیہ وسلم، دپان ییٚلہِ یہِ عمل دِژ مکمل کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ کوٚر عرض، یا رسول اللہ، لقد سمعنا منك اليوم شيئا ما كنا نسمعه۔ یا رسول اللہ، یہِ کیٛاہ حظ عجیٖب معاملہ، یہِ کیٛاہ حظ عجیٖب ماجرا، اسہِ چھُنہٕ تۄہہِ زانٛہہ تہِ وُچھمُت یِژھ عمل کران امہِ برٛونٛہہ۔ فرموہکھ واپس، فرموہکھ، قال ان جبریل علیہ الصلوۃ والسلام، یہِ اوس آمُت جبریل علیہ الصلوۃ، جبریل اوس آمُت مےٚ نکھ، مےٚ نکھ اوس آمُت جبریل علیہ الصلوۃ والسلام۔ یُتھُے مےٚ نکھ آو، میانیو یارو، تٔمۍ کٔرۍ کینٛہہ دُعا۔ البتہ ٲسۍ نہٕ تِم دُعا کینٛہہ، تِم ٲسۍ بد دُعا۔ کیٛاہ ٲسۍ؟ دُعا کرن وول کُس؟ فرشتن ہُنٛد سردار۔ آمیٖن کرن وول کُس؟ انبیاہن ہُنٛد سردار۔ ییٚلہِ یہِ دُعا آسہِ آمُت کرنہٕ، اتھ دُعہٕ کِس قبوٗلیتس اندر چھا کانٛہہ شک تہٕ شوبہ؟ اتھ اندر چھُنہٕ شک تہٕ شوبہ۔ اتھ اندر چھُنہٕ شک تہٕ شوبہ۔ دپان یُتھُے جبریٖل آو، جبریٖل علیہ الصلوۃ والسلام، فقال بعدا لمن أدرك رمضان فلم يغفر له۔ قلت یا رسول اللہ صلی اللہ علیہ وسلم، دعا کوٚرُن، پروردگارا، یُس ماہِ مبارک لبی، یُس ماہِ مبارک لبی پننہِ زندگی اندر، مگر پتہٕ تگٮ۪س نہٕ اتھ ماہِ مبارکس قدر کرٕنۍ، یا پتہٕ تگٮ۪س نہٕ پننٮ۪ن گۄنہن مغفرت کرناوُن۔ ماہِ مبارک لبہِ، مگر پتہٕ تگٮ۪س نہٕ پننِس پانس مغفرت کرناوُن، نہ تگٮ۪س ماہِ مبارکس قدر کرٕنۍ۔ أمِس متعلق چھُ دعا کران جبریٖل علیہ الصلوۃ والسلام، پروردگارا، یہِ تھٲوزن پننہِ رحمت نِش دوٗر، یہِ کٔرزن ہلاک، یہِ کٔرزن داخلِ جہنم۔ أمِس متعلق چھُ یہِ دعا یِوان کرنہٕ۔ گۄڈٕنیُک شخص، ترٛٮ۪نوَے شخص وَنہٕ بہٕ، اگر مِنٹ زٕ گژھن لیٹ، تَتھ خٲطرٕ چھُس بہٕ معذرت خواہ۔ گۄڈٕنیُک شخص یُس ماہِ مبارک لبہِ، مگر پتہٕ تگٮ۪س نہٕ پننٮ۪ن گۄنہن مغفرت کرناوُن، پتہٕ تگٮ۪س نہٕ مغفرت کرناوُن۔ پروردگارا، کر تہٕ سانٮ۪ن گۄنہن مغفرت۔ اور دوٚیِم فرمووُکھ، ییٚلہِ یہِ دعا آو کرنہٕ، قلت آمین، مےٚ دوٚپ جبریٖل علیہ الصلوۃ والسلامن، آمین کٔرِو حظ یا رسول اللہ، اور مےٚ کوٚر آمین گۄڈٕنِکِس پٲیِس کھسنہٕ پتہٕ۔ دوٚیِم شخص، فلما رقيت الثاني قال بعدا لمن ذكرت عنده فلم يصل عليك قلت آمين۔ دوٚیِم شخص گوٚو سُہ، ییٚمِس شخصس برونٛٹھ کنہِ نامہِ مبارک یی ہن محمد رسول اللہ صلی اللہ علیہ وسلم، مگر پتہٕ پرِ نہٕ درود، پتہٕ پرِ نہٕ درود۔ امیُک مطلب گوٚو اہل الحدیث چھنہٕ وۄنۍ درودس تہِ مخٲلف۔ گوٚو حظ کلیئر؟ درودس تہِ چھنہٕ مخٲلف۔ یُس درودس مخٲلف آسہِ، تٔمِس پزِ پنُن ایمان چیک کرناوُن، تٔمِس پزِ پنُن ایمان تتھ جانچ پڑتال کرناوُن۔ ییٚلہِ نامہِ مبارک یی ہن محمد رسول اللہ اور پتہٕ پرِ نہٕ صلی اللہ علیہ وسلم، تُہُنٛد نامہِ مبارک پرنہٕ پتہٕ یُس نہٕ تۄہہِ پٮ۪ٹھ درود سوزِ، سلام سوزِ، سُہ تہِ گژھن ہلاک، تٔمِس تہِ کٔرِن داخل جہنم پروردگار، تٔمِس تہِ تھٲیِن پننِس رحمتس نِش دوٗر پروردگار۔ گوٚو دوٚیِم شخص، مےٚ آو وننہٕ، قلت آمین، مےٚ کوٚر آمین۔ اور ترٛیٚیِم فرمووُکھ، نوجوان تھاین یاد، نوجوان تھاین یاد، اولاد تھاین یاد، تۄہہِ تہٕ بہٕ تھاوو یاد۔ فلما رقيت الثالث قال بعدا لمن أدرك أبواه الكبر عنده أو أحدهما فلم يدخلاه الجنة قلت آمين۔ اور ترٛیٚیِم گوٚو سُہ، ییٚمۍ پنُن مول موج یا دۄیو منٛز اکھ بُجرس اندر لٔبۍ، بُجرٕ کِس حالتس وٲتۍ تِم، لٔبِن، اولاد چھِ جوان، مگر پتہٕ توٚگُس نہٕ پنُن پان جنتس۔